آز ہاوو تۄہہِ بہٕ را کنٹینٹ۔ وٕنل ٲس، شُہ اوس اصل پیوٚمُت، تُہۍ ما ؤسِو 12 بجہِ، یہِ گوٚو تۄہہِ خٲطرٕ۔ فریش، گرما گرم۔ اگر تُہۍ کُنہِ تہِ سایڈٕ چھِو وٕچھان، پتہٕ چھُو تۄہہِ ماز ضوٚرتھ۔ حٲجن جناب، السلام علیکم۔ اتھ ونان مین ایٹ ورک صبحٲے صبحٲے۔ 1 بجے صبحٕچ، 6:58، تہٕ یُس راتھ مےٚ یار اوس ونان لطیف، دپان اوس بہٕ ہسا یِمہٕ ژےٚ سۭتۍ رننگ، سایکلنگ، بہٕ ترٛاوٕ۔ انشاءاللہ۔ صُبحس یِیِو تُہۍ تہِ؟ ریڈی انشاءاللہ۔ تیوٗتاہ یوٗتھ أتھی کُن لاگُن۔ فرض پٔرِتھ کرو بہٕ فون 6:30، 6:58 گٔژھِو تُہۍ مےٚ سمکھٕنۍ کتٮ۪تھ؟ اَڈَس منٛز۔ اَڈَس منٛز، انشاءاللہ۔ ٹھیٖک چھا؟ ترٛاونو نہٕ سایکل گرِ، دوٚپُن بہٕ یِمہٕ رننگ۔ غٲبٕچ پانٛژھ ستھ فون کٔرۍ مےٚ تٔمِس، صُبحن 6 بجہِ پٮ۪ٹھ وٲتۍ مےٚ تٔمِس فون کران، تہٕ تَتھ منٛز باغ آو نٮ۪ماز تہِ، مگر نفرٕ سُنٛد چھُنہٕ ناو تہٕ نہ چھِ پتہ۔ نفر چھِ غٲبٕے۔ کٔمۍ تۄہہِ ٲس راتھ کمنٹ کٔرمٕژ کہِ یہِ ہسا ہیٚکہِ نہٕ ؤتھِتھ، برابر گوٚو اَتھ تی۔ چلو اینی ویز، اگر کارواں بنے گا بھی نہیں تو ہم پھر بھی چلیں گے، ٹھیک ہے؟ Gotta be strong enough to stand alone. Light use کرٕنۍ۔ أز کیٛاہ فاگی چھُنا؟ کیٛاہ؟ فاگی چھُ۔ یہِ چھُ وَنان خلق آسان شۄنٛگِتھٕے۔ خلق آسان شۄنٛگِتھٕے، تِم وۄتھن آز 12 بجے۔ واللہ، مونل ییٚلہِ تُہۍ، یُتھُے تِم وٕچھن، تِم وۄتھن 12 بجے۔ یہِ گوٚو اَسہِ سۭتۍ عمر صٲب، he is a very professional barber. Next time I will show you his shop. منٛزٕ کیٛاہ چھُس بہٕ یہِ انگریزی کران؟ مےٚ لگہِ نہ سمجھی۔ کیٛاہ؟ یہِ انگریزی چھُس نہ منٛزَے کران۔ یہِ چھُ ضروٗری۔ اچھا، ضروٗری۔ اَتھ وٕچھ پوٗرٕ ورلڈ یِتھ کٔنۍ۔ چلو، چلو جی، کیپ رننگ۔ شُہ کوٗتاہ چھُ پیوٚمُت آز؟ یور ترٛاوُن یُن۔ سوز کہِ ژٕ تام تور تہٕ أسۍ کرو یپٲرۍ گومتس کٔرِتھ۔ فریش، گرما گرم۔ اگر تُہۍ کُنہِ تہِ سایڈٕ چھِو وٕچھان، پتہٕ چھُو تۄہہِ ماز ضوٚرتھ۔ حاجن مارکیٹ سے آپ گزرے اور آپ نے یہاں سے میٹ نہیں خریدا، پھر آپ یہاں سے گزرے ہی کیوں؟ حٲج نِش بَڑٕ زبردست کوالٹی ہُنٛد ماز بَنان، چاہے بَڑٕ ماز ٲسِن، کَٹہٕ ماز ٲسِن، کۄکَر ٲسِن، کُنہِ تہِ جایہِ گٔژھِو، کٲنٛسہِ ہٕنٛدِس دُکانَس پٮ۪ٹھ، مگر میک شور کہ اگر آپ یہاں سے جا رہے ہیں، سوناواری کے کسی علاقے سے جا رہے ہیں اور حاجن نہیں آئے، پھر آپ یہاں سے آئے ہی کیوں؟ یہ بتاؤ۔ السلام علیکم۔ چلے، زبردست۔ چلو، اللہ تعالیٰ دِنو برکت۔